اللہ تبارک و تعالیٰ چھُ قرآن مجیدس اندر فرماوان، "وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ۔" لیکن میانیو عزیزو، بزرگو، جوانو، یُس یہِ حج چھُ، یہِ چھُ اسلام کیو ارکانو منٛز اکھ رُکُن۔ اوے فرمووُکھ، "من استطاع الیہ سبیلا"، ییٚمِس طاقت آسہِ حج کرنُک، سُہ گژھِ یہِ رُکُن ادا کرُن۔ کس یوٚژھ خداین واتُن تتھ مقامس، تِمن جاین، یِمن جاین قدم مبارک ترٲوۍ جناب رسول اکرم۔ مگر وۄنۍ چھُ مسلہٕ اکھ۔ اللہ تبارک و تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، یو وۄنۍ دیُتُے ژےٚ مےٚ، وۄنۍ ییٚلہِ ژٕ تیار گژھکھ، یہِ چھُ تِمن حضراتن تہِ گُزٲرِش، یِمو حج کوٚرمُت چھُ، عمرہ کوٚرمُت چھُ، تہٕ یِمن آز گوٚو اللہ تعالیٰ ہن، تِمو تہِ تھٲیِن سلامت، اَسہِ تہِ واتنٲیِن تَتھ جایہِ پاس۔ کُس کمی گژھِ رۄب سٕنٛدٮ۪ن خزانن؟ تہٕ بیٚیہِ گژھِ نہٕ اَسہِ بُلاو از دربارِ رسول اکرم۔ ییٚمِس سُہ گایہِ، پتہٕ چھَنہٕ تٲر لگان، پتہٕ چھُ سُہ پانے سوزان۔ مگر گرٕ تہٕ گرٕ گژھِ سُہ پانے رسول اکرم صلی اللہ علیہ وسلم۔ اللہ تبارک و تعالیٰ فرماوان، ییٚلہِ وۄنۍ ژےٚ مےٚ سوٗزُے، من استطاع، ییٚلہِ ژےٚ طاقت لوٚگوُ ییٚمہِ خٲطرٕ، ژٕ ہسا ہیٚککھ حج کٔرِتھ، عمرہ کٔرِتھ۔ تیٚلہِ چھُ اتھ منٛز دۄشوے چیٖز ادا گژھان۔ فرمووُکھ، "وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ۔" یہِ چھا وۄنۍ تھٲیِو خیال، یہِ وۄنۍ ییٚلہِ گژھکھ، وۄنۍ ییٚلہِ زٕ وَنَے، وۄنۍ ییٚلہِ گژھکھ، "وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ"، مگر خۄداے سٕنٛدِ رضا خٲطرٕ۔ خۄداے سٕنٛدِ، "وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ"، خدا کے لیے۔ حج اور عمرہ پورا کرنا۔ وۄنۍ کٔرۍزِ پوٗرٕ۔ کیٛازِ؟ کینٛہہ رُکنِ اعظم چھِ۔ اتھ حجس منٛز چھِ کینٛہہ ارکان، کینٛہہ رُکُن تِم، اگر نہٕ ژےٚ تِم ادا کٔرِتھ، حج گژھِ نہٕ مُکمل کِہیٖنۍ۔ زٕ وَنَے، حج گژھِ نہٕ مُکمل، یہِ چھُ طویل موضوع اکھ، مگر بہٕ کرٕ مختصر وضاحت۔ انا اگر روزِ، نیکسٹ جمعہ کرو برونٛہہ کُن انشاءاللہ۔ رب العالمین فرماوان، "وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ"، سبحان اللہ، لِلَّهِ۔ "وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ"، خۄداے سٕنٛدِ خٲطرٕ۔ ییٚلہِ ژٕ وۄنۍ تیار گژھکھ، وۄنۍ ییٚلہِ درٛاکھ، حج والعمرة للہ، مگر خیال تھٲیزِ، وۄنۍ کٔرۍزِ پوٗرٕ۔ یِم کٔمی تھاوَکھ۔ ییٚلہِ بتہٕ رَنَن وٲلۍ آسہِ ہے نِش دیُتمُت، اَصٕل ہن گژھِ مٔشِتھ۔ زٕ وَنَے، اَصٕل ہن گژھِ۔ نہ، نہ، رۄب چھُے دَپان، ییٚلہِ درٛاکھ، وۄنۍ کیٛاہ کَرَکھ؟ وۄنۍ تھٲیزِ خیال۔ وۄنۍ کٔرۍزِ مُکمل، وۄنۍ گژھِ اَمیُک ارکان چھی، کَپٲرۍ چھُ، کوٚت چھُے واتُن، تہِ دِژٕے سٲرٕے ژےٚ ڈایریکشن جناب رسول اکرم۔ اتھ کٔرٕے رہبری محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کٔرٕے رہبری صحابہ صٲبو۔ اتھ کٔرٕے رہبری تابعین، تبع تابعین، اولیاء کرامو۔ سبحان اللہ۔ مگر علماء کیٛاہ فرماوان کتابن منٛز؟ صالحہ کیٛاہ فرماوان؟ اولیاء کرام کیٛاہ فرماوان؟ دپان وۄنۍ ییٚلہِ درٛاکھ، مگر نیرنہٕ برونٛٹھ کٔرۍزِ اکھ کٲمہ اکھ، تنہٲیی منٛز بِہزِ۔ کیٛاہ بِہزِ؟ وِزِ۔ ہے، زُو وَندَے، زُو وَندَے۔ زَن تہِ چھِ أسۍ درٛامٕتۍ انشاءاللہ تَتھ جایہِ مقامَس، تَتھ روضۂ رسول اکرم۔ تُہۍ تھٲیزیو توجہ، تھٲیزیو برائے مہربٲنی۔ دوٚپُن، نیرنہٕ برونٛٹھ 24 گھنٹہٕ۔ علماء، نیرنہٕ برونٛٹھ؟ آ، ؤنِو، نیرنہٕ برونٛٹھ؟ بِہِتھ ژٕ تَنہِ تنہا أکِس کمرس منٛز۔ اگر خاندارِنۍ چھے، أمِس تہِ کٔرۍزِ تھپھ۔ أسۍ وَلہٕ کَتھ کَرو، ہیٚرِ کَنہِ چھِ کَتھ کَران۔ علماء، علماء۔ یہِ چھُوا صحیح؟ مُتقیٖن تہٕ پرہیزگار ٲسۍ۔ تِم کیٛاہ چھِ فرماوان؟ اہن حظ، وۄنۍ کیٛاہ چھُ کَرُن؟ تُہۍ ییٚلہِ اوٚت واتَکھ اَتھ کمرس منٛز، لایٹ کٔرۍزِ بنٛد۔ لایٹ کٔرۍزِ؟ حاجی صٲب، خیال ییٚتہِ۔ لایٹ کٔرۍزِ بنٛد۔ ییٚلہِ لایٹ بنٛد کَرَکھ، وۄنۍ اگر تھاوَکھ تہِ سِنٛگل تھٲیزِ اَکھ رژھا اَکھ۔ مگر پان تہِ گژھِ نہٕ بوزنہٕ۔ اہن حظ، وۄنۍ کیٛاہ کرو؟ دوٚپُن، پتہٕ پرٛژھِ پننِس پانس۔ پتہٕ پرٛژھِ۔ نہ، کتھ کٔرِو۔ یہِ ما چھُ ییٚتٮ۪س گژھُن؟ چھُ تتھ جایہِ مقامس واتُن، ییٚتہِ پانہٕ جلوٕ گر چھُ رسول اکرم۔ یہِ چھُ تتھ جایہِ مقامس واتُن، لا اقسم بهذا البلد وانت حل بهذا البلد۔ اہن وۄنۍ کیٛاہ کرو؟ دوٚپُن، اَتی دِتۍ پانہٕ سیر، پانس دِتۍ آلو۔ دٔپۍ زِ، اے پانہٕ، ژٕ کُس؟ اے پانہٕ، ژٕ کُس؟ یہِ کیٛاہ وَنہِ یورٕ؟ مےٚ کُن چھُوا صحیح توجہ تھٲیزیو۔ یہِ ؤنۍ زِ پانس گژھنہٕ برونٛٹھ کٔرۍزِ سیر۔ پانس دِیِو توجہ، دِلس کُن ترٛٲیِو نظر، دِیِو پانہٕ ژٕ کُس؟ اتھ پننِس ضمیرس بیٚیہِ دِ ضمیرا ژٕ کُس؟ یہِ پان دِیہِ یورٕ آلو، خبر یہِ ما دپہِ ژٕ چھُکھ وقتُک تحصیلدار تہٕ پٹوٲرۍ۔ یہِ ما دپہِ یورٕ خبر ژٕ چھُکھ بوٚڑ بار فلاسفر، ہتا ژےٚ ہیوٗ نا چھُ کٕہٕنۍ۔ اتھ پرٛژھ ژٕ کُس چھُکھ؟ گۄڈنیُک سوال پرٛژھ یِہوٚے پانس، ژٕ کُس چھُکھ؟ اَمہِ پتہٕ پرٛژھ پانو، گۄڈٕ ییٚلہِ پرٛژھ ژٕ کُس؟ ییٚلہِ وۄنۍ اَمہِ پتہٕ پرٛژھکھ ضمیرس، میانہِ ضمیرٕ ژٕ کُس؟ یہِ دِیہِ آلو، الم یکن نطفة من منی یمنی۔ یہِ دَپہِ، ہتا مےٚ کَتہِ چھُ پرٛژھان، بہٕ نا چھُس کِہیٖنۍ۔ بہٕ چھُس ناپاک اکھ آبہٕ قطرٕ۔ توجہ تھٲیزیو، توجہ۔ یہِ ما چھُ سیر کرنہِ گژھُن؟ کینٛژھا حٲصِل کرنہِ گژھُن؟ کینٛژھا گژھِ لاگُن تَتھ جایہِ مقامس؟ یہِ کیٛاہ وَنہِ واپس؟ دَپی، الم یکن نطفة من منی؟ یہِ دَپی واپس، ہتا بہٕ کُس چھُس؟ بہٕ ہا چھُس بنیومُت أکِس ناپاک۔ اگر سُہ بسترس لایو، بستر گوٚو ناپاک چھوٚن۔ اگر یہِ پلوس لایو، پانہٕ ژٕ نَے چھُکھ کینٛہہ، اگر پلوس لایو تہٕ پلو چھُ چھلُن، یہِ گوٚو ناپاک۔ ہے ضمیٖر، یہِ وَنہِ یِہوٚے بہٕ نَے چھُس کِہیٖنۍ۔ اگر یہِ پانس لایو، توٚتام چھَنہٕ نٮ۪مازٕے، یوٚتام یہِ چھلو، یہِ ناپاک چھُ اِنسان گوٚو۔ اَمہِ سۭتۍ ہا گوٚو ناپاک اِنسان۔ پانس لایو، پان چھُ صاف کرُن۔ ضمیٖر دَپی، ژٕ نا چھُکھ کِہیٖنۍ۔ کتھ چھُے تکبر اَنُن؟ تِمن بہٕ چھُس، بہٕ نا چھُس نہٕ کِہیٖنۍ۔ گٔیی گۄڈٕ نیستی۔ کیٛاہ گٔیی؟ نیستی۔ بس مۄکلیو۔ ییٚلہِ ژٕ یہِ وَنکھ، ژٕ دَپی، نہ سا، یہِ ضمیٖر بہٕ چھُس نہٕ۔ مۄکلیو نا، اورٕ گوٚو اِنکارٕے۔ تَمہِ پَتہٕ دَپٮ۪س بیٛاکھ سوال، دَپٮ۪س پانو، یہِ پرٛژھنَے، ژٕ کُس چھُکھ گۄڈٕ تہٕ تٔمۍ دِتۍ جواب۔ مگر بیٛاکھ سوال کٔرِس پانو، ژٕ کوٚت درٛاکھ؟ ییٚلہِ تورٕ یہِ پیٚیہِ تہٕ بیٚیہِ آسٮ۪کھ۔ تَوَے چھُوا ییٚتی؟ پانو ژٕ کُس، ژٕ کوٚت درٛاکھ؟ وۄنۍ ییٚلہِ یہِ سوال اَتہِ کَرنَس، گژھُن کوٚت چھُے؟ ترٛیٚیِم سوال پرٛژھٮ۪س پانو، درٛاکھے تہٕ سۭتۍ کیٛاہ چھُے؟ زٕ وَنے، زٕ وَنے، توجہ تھٲیزِ، زٕ وَنے۔ سبحان اللہ، سبحان اللہ۔ گۄڈٕنیُک سوال، ژٕ کُس؟ درٛاکھ، گژھُن کوٚت چھُے؟ سۭتۍ کیٛاہ چھُے؟ یہِ کیٛاہ وَنہِ؟ أمِس چھُ سۭتۍ یِہوٚے فلٲنی صٲبن روٚن بَتہٕ، أمِس چھُ یاد۔ فِستٲنی صٲبن روٚن بتہٕ، أمِس چھُ یہِ اَنُن، أمِس چھُ یورٕ رِشتہٕ سۭتۍ۔ مگر یہِ دَپٮ۪س اورٕ واپس، دَپٮ۪س، نہ، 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 خداے، مےٚ نَے چھُنہٕ سۭتۍ کِہیٖنۍ۔ میٛانہِ پروردگارِ کائنات، ییٚلہِ وۄنۍ نیستی گٔیَس، عاجزی گٔیَس، نہ، نہ، بہٕ نَے چھُس کٕہٕنۍ، نہ، نہ، مےٚ منٛز نَے چھُنہٕ کِہیٖنۍ، بہٕ نَے چھُس نہٕ کِہیٖنۍ، بہٕ نَے چھُس خاکس برابر۔ اللہ، اللہ اکبر۔ میٛانیو جوانو، اَمہِ پتہٕ ٲس فِکرِ ناٹا کُن پانہٕ کوٚت تام چھُے گژھُن، اما سۭتۍ کیٛاہ چھُے؟ دَپان، میٛانہِ خدایا، مےٚ نَے چھُنہٕ سۭتۍ کِہیٖنۍ، مےٚ چھُ فقط پانہٕ سۭتۍ۔ کیٛاہ چھُم سۭتۍ؟ ہے، وَن سا۔ بانہٕ اکھ۔ اگر بانس تھان تھوٚد ووٚتھ، کائنات کِس کائناتس پھیرِ پھکھ سانٮ۪ن بانن ہُنٛد۔ سۭتۍ چھُم نہٕ، سۭتۍ چھُم بانہٕ اکھ۔ بیٚیہِ چھُم نہٕ سۭتۍ، مۄکلیو۔ وۄنۍ ییٚلہِ ہیٚرِ بۄن وَسہِ، شام ووت، نٮ۪برٕ چھِ کھٮ۪وان چٮ۪وان سٲری، بٲگراوان چھِ، بنڈارٕ چھُ کَرُن، یِم چھِ کھٮ۪وان چٮ۪وان۔ ییٚلہِ بابہٕ صٲب ہیٚرِ ووت بۄن، یہِ چھُ وَدان۔ کُس چھُ وَدان؟ یہِ چھُ وَدان، اما بہٕ نَے چھُس کِہیٖنۍ، مےٚ کٔمۍ کھیوٚن اوس؟ اما بہٕ کوٚت تام درٛاس؟ اما مےٚ نَے چھُنہٕ سۭتۍ کِہیٖنۍ سوائے ییٚمہِ فضلت بانہٕ بغٲر، اَمہِ گۄنہٕکۍ بانہٕ بغٲر۔ مےٚ نَے چھُنہٕ کانٛہہ چیٖزٕے سۭتۍ۔ اما یِہوٚے پیوٚس یاد وَدان وَدان ییٚلہِ بۄن ووت۔ بۄن چھُس دَپان، مےٚ چھُ مالہِ وَدان کیٛازِ چھُکھ؟ یہِ چھُ وَدان۔ نیٚچوٗ دَپان، مالہِ وَن کیٛاہ چھُے ضروٗرت، وَدان کیٛازِ چھُکھ؟ ژٕ مےٚ کیٛازِ چھُکھ باغُک غم بَران؟ پَتہٕ باغَس کَرٕ بہٕ رٲچھ پانَے۔ ژٕ کیٛازِ چھُکھ دُکانَس بنٛد کَران؟ سُہ دُکان چلاوَن بہٕ پانَے۔ رۄپیہِ 10 چھِ کَم، تِم تہِ دِمَے پانَے۔ مگر وَدان کیٛازِ چھُکھ؟ یہِ چھُ دَپان، ہتا دُکان تہِ ہا گوٚو تۄہی، باغ تہِ گوٚو تۄہی، رۄپیہِ گٔے تۄہی۔ آز ہا پیوٚو مےٚ پَنُن پان یاد، پانَس پرٛژھان ژٕ کُس؟ دوٚپُن، ہتا ژٕ نَے چھُکھ کِہیٖنۍ، درٛاو کوٚت درٛاس بَلٲیی جایہِ۔ ہتا سۭتۍ چھُ یا کینٛہہ، سۭتۍ چھُم یِم گۄناہ۔ سۭتۍ چھُ؟ سبحان اللہ۔ فرمووُکھ، درٛاو گٔے۔ وۄنۍ ییٚلہِ نیرنٕچ تیٲری درٛاے، مےٚ کُن چھُوا سٲری؟ وۄنۍ کَتہِ درٛاو؟ گوٚو روا۔ کیٛاہ گوٚو؟ سبحان اللہ۔ گرِ ییٚلہِ درٛاو، اوٚتامَتھ چھُ عیال سۭتۍ۔ دعوت چھِ واریاہ، یِم تہِ سۭتۍ، یِمو کھیوٚو چیوٚو، مگر حٲج صٲب ییٚلہِ درٛاو، مسجد منٛز ژاو۔ اللہ، یہِ کٔژ رکعت پران؟ زٕ رکعت۔ سفرٕ خٲطرٕ کٔژ رکعت چھُ وَنان؟ نفل رکعت۔ اَمہِ پتہٕ چھُنہٕ یہِ گرٕ گژھان۔ مےٚ دوٚپُن، میانہِ تاجِ نبی، یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، بس، بس، مکانس تہِ کر اللہ۔ اتھ پراپرٹی تہِ کر اللہ، عیالس تہِ کوٚر اللہ، مالس تہِ کوٚر اللہ، یِم کھٮ۪وان چٮ۪وان ٲسۍ، یِمن پرٛژھان، یِمن تہِ کوٚر اللہ۔ ہے، یہِ حظ گٔے حٲج صٲب گٲڑۍ کھسان، وۄنۍ گاڑِ درٛاے، ایئرپورٹ کُن لوٚگ سفر کرُن کرُن۔ ییٚلہِ پکان پکان ایئرپورٹس وٲتۍ، ہے، نیر سا گٲڑۍ، کر سا واپس۔ نیٚچوٗ تہِ درٛاو واپس، موج تہِ درٛاے، بیٚنہِ تہِ درٛاے واپس، سٲری درٛاے واپس۔ گاڑِ تہِ گوٚو لا۔ عیالس تہِ گوٚو لا۔ اَمہِ پتہٕ کیٛاہ وَنان پننہِ گرٕ واجنہِ؟ ہے، وۄنۍ چھُنہٕ اَسہِ سۭتۍ کٕہٕنۍ، وۄنۍ کیٛاہ سۭتۍ؟ وۄنۍ چھَکھ ژٕ مےٚ تہٕ بہٕ گوسَے ژےٚ۔ رۄب چھُس دَپان، ہو یاوو، پراپرٹی تہِ کرنو مےٚ لا، عیالس تہِ کرنو مےٚ لا، مکانس تہِ کرنو مےٚ لا، گاڑِ تہِ کرنو مےٚ لا، مگر وقت یُن وول وقت، تَتھ چھُے خاندارنہِ تہِ کرناوَتھ لا۔ ژےٚ کتھ چھُے دپان میون چھُ سورُے، تیرا کچھ بھی نہیں ہے۔ ژےٚ کتھ اوسُے یاد تھاوان ماینڈس منٛز میرا سب کچھ ہے، تیرا کچھ بھی نہیں ہے۔ کون چھُے؟ ہے، وۄنۍ سا چھَکھ ژٕ مےٚ، مےٚ چھُے ژےٚ۔ کوٹھا چھُ لٲگِتھ، قمیٖضا چھُ لٲگِتھ، تاجخانہ چھُ دِتھ، اتھ کوٗتاہ قۭمتھ آسہِ؟ سبحان اللہ۔ ایئرپورٹس پٮ۪ٹھ ییٚلہِ وٲتۍ، اتہِ کیٛاہ گژھان؟ اتہِ چھِ پرٛارُن، اتہِ چھِ انتظارس منٛز، اتہِ چھِ گژھان آواز۔ چھَنا گژھان؟ توجہ تھٲیِو سٲری۔ اوے صٲبا، کر سا پَلو نٮ۪بر۔ وۄنۍ ہسا یہِ 50,000 ہُنٛد تٲج بۄن، کر سا یہِ 10,000 ہُنٛد کوٹ نٮ۪بر، کر سا یزار تہِ نٮ۪بر، کر سا قمیٖض تہِ نٮ۪بر، یہِ کیٛاہ سا لٲر چھُ، یہِ کر سورُے نٮ۪بر۔ یِم زٕ یعنی سۭتۍ چھُ یہِ احرام سۭتۍ چھُ یہِ۔ ہے، مےٚ کُن چھِوا سٲری؟ یہِ چھِ زٕے پَلو۔ اَکھ لاگ تاپَن پَتہٕ بۄن، بیٛاکھ گوٚو پٮ۪ٹھٕ وَلہٕ خٲطرٕ۔ باقٕے ترٛاو سورُے ییٚتی۔ یہِ چھُ دَپان، خۄداے، پَلو تہِ چھِ ما کَران؟ ہتا مےٚ ووٚن نہٕ ژےٚ گَرِ، داغ ہے سۭتۍ، چچا چھُے سۭتۍ کِہیٖنۍ، ژےٚ چھُے بَنان سۭتۍ۔ یہِ مۄکلیو سورُے۔ کر سا پَلوَن تہِ وۄنۍ لا۔ وۄنۍ کیٛاہ روٗد سۭتۍ؟ زُو وَنَے۔ وۄنۍ ما روٗد کانٛہہ چیٖز سۭتۍ؟ ہا؟ کیٛاہ روٗد کینٛہہ؟ یہِ کیٛاہ سا نٲوۍ چھُ، یہِ کر سورُے نٮ۪بر میٛانہِ آیہِ صٲبا۔ وۄنۍ ہا چھُے نیرُن سفرِ محمود چھُے نا کرُن۔ وۄنۍ ما روٗد چون کینٛہہ؟ ژٕ زنٛگہِ پانہ، وۄنۍ چھُم مےٚ کٕہٕنۍ، وۄنۍ چھُم بس سۭتۍ ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ، یام ژٕ لاگ کرن کرن گوکھ۔ زور۔ وۄنۍ کیٛاہ لوگُن؟ سبحان اللہ۔ فرمو، کٔرِو سا وۄنۍ سۄ کَمِچ تیٲری؟ احرامٕچ۔ کَمِچ کٔرِو؟ احرامٕچ۔ لوگُن پَلو پیٚیہِ۔ کوٹ پیوٚو أتی، پٮ۪نٛٹ پیوٚو أتی، سورُے یہِ کیٛاہ سا لوگمُت اوس، اَتھ بَڑٕ سپیشل، یہِ کوٗتاہ قۭمتی آسہِ، رسول صلی اللہ علیہ وسلم لاگ کَرُن۔ یہِ چھُ یہِ سورُے ترٛاوُن۔ چون ہے چھُ کِہیٖنۍ۔ چون چھُنہٕ، مگر اَمہِ برونٛٹھ فرمووُکھ حضرت رسول اکرم۔ فرمووُکھ، اَتھ کَلَس پشانہ سجاو۔ ہاں؟ موے سجاو۔ أمِس چھُ یہِ وَنان، اَصلی چھُ یورٕ تہِ گژھان، بِہِو ڈاڈٕ بغٲر، تورٕ یِوان تھوٚک ژاس پَتہٕ پانہٕ تہِ۔ مجھے معاف کرنا۔ مگر جس کے لیے جاتا ہے، تہِ چھُنہٕ أمِس حٲصِل گژھان کینٛہہ۔ ہاں؟ نَم تُلہِ برونٛٹھٕے۔ نَم تُلہِ، سبحان اللہ۔ یِم گونٛژھ کٔرِتھ ژھۄچہِ پہمتھ۔ ہاں؟ زیرِ ناف بال یہ بھی صاف کرنا، بغل کے بال یہ اس سے پہلے ہی صاف کر لینا۔ ژٕ گژھکھ تہٕ پاک صاف آسُن۔ کیٛازِ ژےٚ چھُے گژھُن دربارِ ذاتِ پاکِ حضرتِ۔ اور ییٚمہِ ساتہٕ یہِ ژٕ احرام گٔنٛڈِکھ، اَمہِ برونٛٹھ کٔرِکھ ژٕ غسل ضروٗری۔ اگر نہٕ غسل تہٕ وضوٗ کٔرِتھ، سبحان اللہ۔ مگر فرمووُکھ، ہے، یِم ہسا یِم احرام چھِ ژےٚ ژادرٕ چھے، سبحان اللہ، سبحان اللہ، ہاں؟ یہِ کٔرِو زِ۔ یِم ہسا لٲگۍ زِ۔ اہن حظ، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یہِ کیٛاہ چھُ؟ یِمن اکھ گوٚو یہِ تابنٛد یعنی لاگنہٕ خٲطرٕ، ہاں؟ بیٛاکھ گٔیہِ ولنہٕ خٲطرٕ۔ یہِ چھُوا صحیح؟ بیٛاکھ گٔیہِ ولنہٕ خٲطرٕ۔ مگر بہتر چھُ اگر بوٗٹھ آسہِ لٲگِتھ، یہِ کٔرۍ زِ نٮ۪بر، چپنہِ ہنا تھٲو لٲگِتھ۔ کیٛاہ تھٲوزِ؟ چپنہِ ہنا تھٲوزِ لٲگِتھ۔ اللہ اکبر۔ مگر ییٚلہِ وۄنۍ یہِ تہِ لوگُتھ، اَمہِ احرام کہِ، یعنی بدولت، اَمہِ کہِ نیت کہِ اعتبار پٔرۍ زِ بیٚیہِ زٕ رکعت نفل نماز۔ کٔژ رکعت؟ کَمہِ چہِ؟ اللہ اکبر۔ ہاں؟ ییٚلہِ یِم زٕ رکعت پٔرۍ، اَمہِ پتہٕ کٔرۍ زِ وۄنۍ نیت۔ کیٛاہ کٔرۍ زِ؟ نیت کیٛاہ کٔرۍ؟ اللهم لبيك حجا۔ ژٕ تہِ پَرکھا دِوان تہِ بُلاے ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ پَر تیٚلہِ اللهم لبيك حجا۔ اے میانہِ خداے، اے میانہِ خداے، میانہِ حج خٲطرٕ حاضری یہِ نیت کَرٕنۍ کر قبوٗل۔ یہِ کٔمۍ فرموو؟ حضرت جناب رسول اکرم صلی اللہ علیہ وسلم۔ سبحان اللہ، لبیک حجا، بیٚیہِ کر میانہِ خٲطرٕ یہِ سفرِ محمود، یہِ حج کر میانہِ خٲطرٕ سہل۔ سبحان اللہ، سبحان اللہ۔ گوٚو سوال۔ ہُم چھِ دِوان اَتے کینٛہہ تھپھ، یِم اَتہِ آسن آوُر ایئرپورٹس پٮ۪ٹھ، یِم ذِمہٕ دار یِم یِمن پنٕنۍ آسہِ، یِم چھِ اَتے کینٛہہ تھپھ، یِم چھِ واتناوان توٚت، رۄب چھُ دَپان، یہِ کیٛاہ سا سوٗزِو سُہ، یہِ تہِ مۄکلیو۔ اَتھ تہِ چھِ یِم تھپہٕ دِوان، یِم تہِ چھِ نیران پَکان، پَتہٕ سا اَتہِ پٮ۪ٹھ چھُ وۄنۍ گژھان شروٗع۔ وۄنۍ کیٛاہ لوگُن؟ وۄنۍ ما چھِ پَلو لٲگِتھ؟ آ، علماء فرماوان، مگر ییٚمہِ ساتہٕ یہِ زٕ رکعت أمۍ پٔرۍ، أمۍ کَمہِ چھِ؟ احرام چھِ۔ اَتھ چھُ یہِ یعنی وَلُن، یُس یہِ احرام چھُ آسان، یہِ چھُ وَلُن، مگر اَمہِ ساتہٕ چھُ یہِ تھاوُن کَلہٕ پیٚٹھۍ کِنۍ۔ زُوان وَنے نہ، اَمہِ ساتہٕ چھُ تھاوُن کَلہٕ پیٚٹھۍ کِنۍ یہِ۔ یہِ چھُوا ییٚلہِ اللہ اکبر، اَمہِ پَتہٕ ییٚلہِ یہِ پَرِ، اَمہِ پَتہٕ ترٛایہِ نٮ۪ماز پٔرِتھ وۄنۍ یہِ بۄن۔ کیٛاہ ترٛایہِ؟ اللہ اکبر۔ اَمہِ پَتہٕ لاگہِ وۄنۍ یہِ پَرُن۔ سبحان اللہ۔ اَمہِ پَتہٕ لاگہِ وۄنۍ یہِ سفر کران کران چھُ لاگُن پَرُن۔ ییٚلہِ وۄنۍ نیت تہِ کٔرٕے پَران پَران گوٚو تہٕ یہِ گژھِ لبیک اللهم لبيك لا شريك لك لبيك إن الحمد والنعمة لك والملك لا شريك لك۔ مےٚ دوٚپ، میانہِ محبوب صٲب، یہِ کیٛاہ یہِ پَرِ؟ دوٚپُن، ہو، اوٚتام اوس عیال سۭتۍ، سُہ کیٛاہ مۄکلیو؟ اوٚتام ٲس پراپرٹی، تَتہِ تہِ گوٚو لا۔ ایئرپورٹ آو گاڑِ منٛز، تَتہِ تہِ گوٚو لا۔ اوٚتام اوس نیٚچوٗ سۭتۍ، تَتہِ تہِ گوٚو لا۔ اوٚتام اوس پَلو لٲگِتھ، تَتہِ تہِ گوٚو لا۔ اوٚتام اوس کوٹ پٮ۪ٹھ لٲگِتھ، تَتہِ تہِ گوٚو لا۔ اوٚتام اوس 3 لَچھَن، 15 لَچھَن ہُنٛد گٲڑۍ سۭتۍ، تَتہِ تہِ گوٚو لا۔ ییٚلہِ سٲرسٕے